السلام علیکم ورحمتہ اللہ. آز وٕچھو أسۍ پنٛنِس موبایلَس منٛز کِتھ کٔنۍ ہٮ۪کو أسۍ ڈُبلِکیٹ بِل کٔڑِتھ, پٕلَس أسۍ کِتھ کٔنۍ ہٮ۪کو پنٛنِس موبایلَس پٮ۪ٹھ آفِشٔلی پَنٕنۍ بِل بٔرِتھ. تَتھ خٲطرٕ چھِ اَسہِ گژھُن وٮ۪بسایٹہِ پٮ۪ٹھ, تَتہِ چھِ اَسہِ لیکھُن بِل سہوٗلیت, پَتہٕ چھِ اَسہِ لیکھُن JKPTDS بِل سہوٗلیت پٮ۪ٹھ کِلِک کَرُن. تَمہِ پوٚتُس چھِ اَسہِ یوٗزَر نیم تہٕ لاگ اِن کَرُن. یوٗزَر نیم ہٮ۪کو أسۍ ای میل آی ڈی دِتھ یا لاگ اِن تہِ ہٮ۪کو روٗزِتھ اَسہِ یہِ ای میل آی ڈی. پاسوٲڈ روزِ سون کانٛہہ تہِ پاسوٲڈ, موبایل نمبر تھاوو یا پَنُن ناو تھاوو یا کینٛہہ تہِ ہٮ۪کو أسۍ پَنُن پاسوٲڈ تھٲوِتھ. تَمہِ پوٚتُس چھِ لاگ اِن کَرُن. لاگ اِن پَتَن چھِ اَسہِ ماے اٮ۪کاوُنٛٹَس پٮ۪ٹھ کِلِک کَرُن. ماے اٮ۪کاوُنٛٹ پَتَن چھِ اَسہِ کَرٕنۍ ڈُبلِکیٹ بِل پٮ۪ٹھ کِلِک. تَمہِ پوٚتُس چھِ اَسہِ سَپوز اَسہِ چھِ مارچُک بِل چھِ اَسہِ وٕچھِنۍ, أسۍ کَرو رِٹری پٮ۪ٹھ کِلِک. رِٹرٛیٖو کَرنہٕ پَتَن آیہِ اَسہِ نِش ڈُبلِکیٹ بِل. أسۍ ہٮ۪کو یہِ وٕچھِتھ, ڈُبلِکیٹ بِل درٛایہِ اَسہِ مارچِچ چھِ اَسہِ نِش ڈُبلِکیٹ بِل. وۄنۍ وٕچھو أسۍ کِتھ کٔنۍ ہٮ۪کو آفِشلی پَنٕنۍ بِل, اٮ۪لیکٹِرٛسِٹی بِل سَبمِٹ کٔرِتھ. تَتھ خٲطرٕ گژھو أسۍ پٕلے سٕٹورَس منٛز لٮ۪کھو JKPDD, ییٚمہِ سۭتۍ گژھِ اَسہِ بِلکُل سَہل. أسۍ ہٮ۪کو آفِشلی تہِ وٮ۪بسایٹہِ پٮ۪ٹھ پَنٕنۍ بِل بٔرِتھ. ییٚمہِ ایپ سۭتۍ گژھِ اَسہِ سہوٗلیت, حالانکہِ مےٚ چھِ آلرٔڈی ڈاوُن لوڈ کٔرِتھ. بہٕ کَرٕ اَتھ پٮ۪ٹھ اوپنَس پٮ۪ٹھ کِلِک. بہٕ ہٮ۪کہٕ ییٚتٮ۪تھ پے بِلَس پٮ۪ٹھ کِلِک کٔرِتھ. تَمہِ پوٚتُس چھُ مےٚ پے ناوَس پٮ۪ٹھ کِلِک کَرُن. تَمہِ پوٚتُس ہٮ۪کہٕ بہٕ UPI ID تھرٛوٗ یا ڈیٚبِٹ کارڈ تھرٛوٗ یا باقیو ایپو تھرٛوٗ ہٮ۪کہٕ بہٕ یہِ بِل سَبمِٹ کٔرِتھ. ییٚتہِ چھِ UPI ID مےٚ دِنۍ. تَمہِ پوٚتُس آیہِ اَسہِ رِکٮ۪سٹ فون پے تھرٛوٗ بٔر کٔر مےٚ سَبمِٹ بِل. تَمہِ پوٚتُس کَرٕ بہٕ کِلِک اَتھ پٮ۪ٹھ. یِتھ کٔنۍ گٔے سٲنۍ بِل سَبمِٹ. یِتھ کٔنۍ کٔر اَسہِ سَبمِٹ پَنٕنۍ بِل. یور پیمٮ۪نٛٹ ہیز بیٖن رِسیٖوٕڈ. تَمہِ پَتہٕ کوٚر اَسہِ ڈٮ۪نَس پٮ۪ٹھ. اَمہِ پوٚتُس ہٮ۪کو أسۍ چَک کٔرِتھ اَسہِ بٔرا بِل پَنٕنۍ. 1610 پیڈ چھِ 1610. اٮ۪ماوُنٛٹ اوس بِل 1610, پیڈ تہِ کوٚر اَسہِ 1610. تَمہِ پوٚتُس کوٚر اَسہِ بیک. اَتھ ایپَس منٛز ہٮ۪کو أسۍ اٮ۪سٮ۪سمٮ۪نٛٹ آل پیمٮ۪نٛٹٕس تہِ وٕچھِتھ. کوٚر اَسہِ بیک. یِتھ کٔنۍ تہِ ہٮ۪کو أسۍ پَنٕنۍ بِل چَک تہِ کٔرِتھ. أسۍ ہٮ۪کو یہِ وٮ۪بسایٹہِ منٛز تہِ بِل سَبمِٹ کٔرِتھ. أسۍ گژھو بیک. اَسہِ چھِ ییٚتٮ۪تھ کَنزیوٗمَر کوڈ لیکھُن, کَنفٲرٕم کَنزیوٗمَر کوڈ. یِتھ کٔنۍ تہِ ہٮ۪کو أسۍ. تَمہِ پوٚتُس اَسہِ پے ناوَس پٮ۪ٹھ کِلِک کَرُن. أسۍ ہٮ۪کو ییٚمہِ تھرٛوٗ تہِ پَنٕنۍ اٮ۪لیکٹِرٛسِٹی بِل سَبمِٹ کٔرِتھ. یِتھ کٔنۍ تہِ ہٮ۪کو أسۍ پنٛنِس موبایلَس پٮ۪ٹھ ڈُبلِکیٹ بِل پرٛنٛٹ آوُٹ کٔڑِتھ. پٕلَس ہٮ۪کو أسۍ آفِشلی پَنٕنۍ بِجلی بِل سَبمِٹ کٔرِتھ. اگر کٲنٛسہِ آسہِ اَتھ مُتعلِق کانٛہہ کوٚمِٹ, تِم ہٮ۪کَن کوٚمِٹ بۄکسَس منٛز کوٚمِٹ کٔرِتھ. باقٕے وَسَلام.